ہے، بہٕ چھُس دَپان، کر کَرن یہِ اِفطار؟ بہٕ آسہٕ ہا اَمہِ کھۄتہٕ مٔٹۍ پوٗر گوٚمُت۔ تَتہِ چھُ مالنہِ چانہِ، ہے، مول چون کران 5 مِنٹ برونٛٹھ اِفطار۔ توتہِ تھاوٕنۍ یہِ ٲس کھولٕنۍ، مےٚ حظ چھُ پتہ۔ چون مول سُہ اوسُے اوٚڑ گنٹہٕ برونٛٹھٕے کران اِفطار، بوٗزتھٕ؟ کرِ مولوٗم علی کاک تَتہِ کران 5 مِنٹ۔ مولوٗم ژٕ کیٛاہ، ہاں۔ بیٚیہِ چھَکھ نا اورٕ اَنہِ یِم ہٮ۪نٛد وٮ۪نٛد کھنٛجہِ تھایَتھ مےٚ برونٛٹھ کَنہِ، مےٚ آبہٕ گٔلۍ آے أتھۍ پٮ۪ٹھ۔ نہ، مےٚ چھِ تَتھ چَندَس پونٛسہٕ تھٲومٕتۍ، شِکَس لَدا بَناو ہٮ۪نٛد وٮ۪نٛد۔ یہِ ہا گوٚوُکھ اِسلام آباد، تَتہِ آوٕے نہٕ ییٖتہِ بازرٕ مٔنٛزۍ أتھی کینٛہہ۔ تَتہِ ییٖژ عصمتٕنۍ وَسمت۔ نَے، عصمت کوٚت وٲژ تور؟ اَے، سۄے سکوٗل آسان، سۄ کوٚت وٲژ تور؟ نہ، ژٕ حظ چھُکھ ڈٔلیومُت، یہِ ناو چھَنہٕ سۄ عصمت، یہِ حظ چھُ نعمت، نعمت۔ اچھا، نعمت۔ تَتہِ آوٕے یی یوت أنِتھ یِم ہٮ۪نٛد وٮ۪نٛد۔ ہے، کرٕ ہا کیٛاہ؟ ریڈٕ وٲلِس گٔیَس، مےٚ دوٚپ، بہٕ تُلہٕ أنٛدری اَکھ خربٕزہ۔ اے، ییٚلہِ نہٕ تَتہِ وَتھٕے آیَم، وۄنۍ کیٛاہ قبر زالہ ہُپٲرۍ روزدَر چھُس، قبر زالَے پانَس۔ ہُتہِ اوسُکھ روزدَر، ہُتہِ کَریاوُتھ آے، ژٕ کیٛاہ ہا وَنان؟ ژوٗرٕ کَرا؟ ژوٗرٕ کَرا، یَتھ چھُنہٕ تیوٗتاہ میٹیٖریَلٕے پٮ۪ٹھ آسان، ییٖژاہ ککرِ چھِ آسان۔ کھٮ۪مو کیٛاہ؟ سُہ کیٛاہ دُکاندار منٛز چھُسا؟ منٛز چھُسا دُکاندار، کَر أمِس نِکَس آلہٕ، یہِ کھٮ۪کھ وۄنۍ پانسٕے یوت ییٚتٮ۪ن۔ ہے، خبر سُہ آسہِ خبر کَتہِ پیوٚمُت۔ ہو شوا، شوو، ہو شو باورا۔ ہو، ٹٮ۪ٹھ۔ وٕچھ تا۔ نو، ہوٚتہِ پٮ۪ٹھ دیُتُکھ نہٕ آلوٕے، ہے؟ ژٕ اوسکھا آلو کران؟ نہ، بہٕ نَے اوسُس کرنٕے۔ ژےٚ بوٗزتھٕے نہ؟ تَتہِ بوٗزُم، دیُت یہِ کیٛاہ دٔلیٖل؟ ژےٚ کیٛازِ باورُکھ گوٚمُت؟ یہِ کیٛاہ تِلہٕ پھٮ۪رن لوگمُت؟ یہِ حظ چھُ پھٮ۪رن مےٚ پَنُن۔ نہ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کیٛازِ یہِ میٛٲنۍ پھٮ۪رن لاگان؟ مےٚ آو پَتہٕ یِمَن مَل کھَسان۔ أمِس نَے بوزنَے یِوان، یہِ حظ چھُ زَنان پھٮ۪رن، گوٚوُے کیٛاہ ژےٚ؟ ژےٚ اوڑو لاران شرٛکھ، ہے، ہے، تُہلۍ کھاوان۔ مےٚ آو بچو پان، یُس مےٚ سُہ دوس چھُنو وارِ کھوٚت، تٔمۍ تُجیو کَڑٕ پھوٚل، تٔمۍ سُہ ژوٚٹُکھ ٹیٚنٛڈ۔ بہٕ ووتُس ژَلان ژَلان اِسلام آباد، بہٕ اوسُس اِسلام آباد چوکہِ منٛز شۄنٛگِتھ۔ لگے میٛانہِ نیٚچوِو۔ ژٕ اوسکھا لگے پُلیٖس چوکہِ منٛز؟ ہتو یار، ووٚنُم أمِس دۄہَس نیٚچوِس دِتہٕ نظر گوٚو کوٚت، دوٚپُن سُہ چھُ روزدَر، سُہ آسہِ کُنہِ جایہِ باغَس منٛز۔ ییٚمہِ آیہِ یہِ مےٚ ژَنٛجہِ چھِ لایان، باسان چھُ یہِ آسہِ روزدَر، ہاں؟ مےٚ نَے نَرِ تھوٚد تُلنَس سُم رفتار۔ نہ، ژےٚ کَتہِ چھُے رفتار؟ او، ژٕ کیٛاہ وَنان؟ بیٹَس اوسُکھ دۄہَس گِنٛدان، ہُتہِ رفتارٕے چھُے نہٕ۔ خرمٕز۔ تہٕ یہِ ہاو چھُ ہٮ۪نٛد وٮ۪نٛد۔ نہ، یہِ دَنٛد کٔڑِتھ۔ او، مےٚ کَتھ چھُکھ وَنان؟ یہِ ہاو۔ اوٚنمُت کیٛاہ چھُو تۄہہِ یورٕ؟ کیٛاہ؟ یہِ تہِ اِسلام آباد منٛز اوٚن تۄہہِ ژےٚ یی یورٕ۔ او، اَنہٕ کَتہِ یورَے؟ نار لوٚگمُت، اَنہٕ کَتہِ ژٕ بہٕ؟ نار چھُ لوٚگمُت۔ توٚتَکھ سۭتۍ نہٕ کَتھ لوٚگ نار؟ تو سُہ نار ناو مہنگٲیی یو، درٛۄجر او۔ اچھا، درٛۄجر۔ آ، ہُتھٕ چھِ یِم کٕنان 30 رۄپیہِ کِلوٗ، 20 رۄپیہِ۔ ماہِ رمضان لوٚگ، ہے، ٹھُکِو سا 60 رۄپیہِ کِلوٗ۔ اَنہٕ کَپٲرۍ؟ آ، غریٖب غُربات کَرِ کیٛاہ؟ وۄنۍ أنۍ مےٚ یہِ، مےٚ دوٚپ، تو أسۍ چھِ بٲژ ڈایہِ، سٲنۍ زَن نیرٮ۪س۔ ژےٚ کیک کھنٛڈ؟ تو تھاو پَتہٕ بٮ۪مٲرۍ پیٚیو کیکہٕ بٮ۪مٲرۍ، یہِ حظ چھُ یہِ کھنٛڈ۔ یہِ کٔژ ترٛاو پَتہٕ ژیر گژھِ، وۄنۍ 5 مِنَٹ روٗدۍ۔ یہِ ہا وۄنۍ أمۍ علاوٕ ییٚمِس کِژھ، بوٗزتھا؟ ژٕ وَن مےٚ، نہ، بہٕ ککرٮ۪ن لٲگۍ تہِ چھَس اَدٕ کیٛاہ، کیٛاہ گوٚژھ گرٕ ہا بنووُے یوٗت مےٚ۔ مےٚ دوٚپ پَتہٕ چھی، ہا، مےٚ دوٚپ ژےٚ چھے پَتہٕ بۄچھِ لگان اوٗرۍ پھیشکھ اَتھ ژیر تام۔ تھاو، مےٚ چھُ پَتہ۔ عیٖد چھِ پگاہ، عیٖد چھِ پگاہ۔ وُنہِ گۄڈٕنیُکُے دۄہ دوٚرُتھ ژےٚ، گوٚوُے کیٛاہ ژےٚ؟ تو گۄڈٕ ژھٕن یہِ پھٮ۪رن کٔڑِتھ، ژھٕن پھٮ۪رن کٔڑِتھ۔ تو کَڑٕ سُہ پھٮ۪رن نٮ۪بر، یہِ نہٕ ژَٹٮ۪کھ تو۔ ژھٕن پھٮ۪رن کٔڑِتھ۔ یہِ ہا اوس مول یورٕ تہِ تھوٚمُت یہِ پھٮ۪رن، یہِ تہِ ہا اَتھ تہِ ناو بۄچھِ یوٗرۍ۔ تہٕ یہِ ہا پھٕلہِ ڈَبہٕ، تہٕ ییٚمے پھٕلہِ ڈَبہٕ اوٚنمُت۔ گوٚوُے کیٛاہ ژےٚ؟ مےٚ دَپیٛاوُے نا نُن ڈَبہٕ أنۍ زِ، کیٛاہ گوٚو؟ اَنہٕ نُن ڈَبہٕ۔ تَلے یہِ چھُنہٕ نوٗن چھُنہٕ یہِ۔ تو کیٛاہ؟ ژٕ ہا چھُکھ باورَے۔ تیٚلہِ پھٮ۪رن چھُکھ لاگان، آ، اَسہِ زَن آو پگاہ کورِ مانٛگہِ کانٛہہ۔ أسۍ کُس جواب دِمو تِمن؟ دِیِو کانٛہہ کانٛہہ۔ تو گوٚوُے کیٛاہ ژےٚ؟ روٗن کَرِکھو؟ روٗن ہو؟ اَدٕ ژٕے چھُکھ وَنان دیٖہُکھ آنکار، گوٚوُے کیٛاہ؟ ہے تو باورٕ۔ پَکان یہِ جلدی ژیر گوٚو۔ مےٚ باسان اِفطار لوگُکھ کَرُن۔ تو کِہیٖنۍ نا کوٚرُکھ، یوٚتام نہٕ سانہِ مجیٖد کَرن نا اِفطار، توٚتام دِمہو نہٕ بہٕ ییٖژ رَژھ کھٮ۪نہٕ۔ بہٕ سُہ چھُ گۄڈٕ پانَس کھٮ۪وان۔ وۄنۍ کیٛاہ لَگیو وۄنۍ؟ تو گۄڈٕ تھاو مےٚ یَتھ یہِ ہیلو ٹیوٗن، وۄنۍ کیٛاہ، وۄنۍ کیٛاہ؟ مےٚ ووت دۄہ تھاوان آز ہیلو ٹیوٗن، مےٚ نا روٗدُے نہٕ وۄنۍ کیٛاہ۔ تو پَتہٕ کیٛاہ ترٛاو؟ تَلا شَوٕ کھرے، ییٚمِس تھاو سُہ ہُہ۔ کیٛاہ؟ میں بھی روزے رکھوں گا۔ آ، سُے حظ، سُے۔ یِم چھِنہ آز رِشتہٕ دار کران فون، پَتہٕ باسان یِمَن شاید یِم چھِ دُہٕلۍ کھاو۔ تَمے سۭتۍ باسٮ۪کھ۔ مےٚ وَنیو وۄنۍ میون I phone اوٚنمُت خاندارنہِ۔ نو، اَنٮ۪م نا، ژٕ کیٛاہ چھُکھ وَنان، ہاں؟ رَٹہِ ہا تہٕ رَٹہِ۔ باسو۔ اَصٕل آو۔ یی چھا ٹاٹھ چھا یِہوٚے؟ چھَکُس تہٕ نوٗن رَژھ چھَکُس۔ اِفطار کوٚرُکھ۔ نو، ووٚنُے نا، یہِ ہا چھُ ہۄتھ وۄپَر مجیٖد۔ یوٚتام نہٕ یَتھ نو، یہِ گۄڈٕ پانَس کھٮ۪وان، اَدٕ کران اِفطار۔ اَدٕ بہٕ کیٛاہ مانہٕ؟ مےٚ یٔڈ لَڑے۔ اِفطار۔ تُلِو، کٔرِو۔ کوکو؟ او، گوٚوُے کیٛاہ؟ یہِ کیٛاہ کھٔزٕر کیٛاہ تُل مےٚ دان پھٕٹرٕے کھٔزٕر۔ یہِ چھو کھٔزٕر؟ ہا؟ تو گوٚوُے کیٛاہ؟ تہٕ یہِ کَتھ چھُتھ یہِ پھیٚکہِ ڈَبہٕ تھوٚمُت؟ او، مےٚ دَنٛد پھٕٹۍ۔ رُکا تہٕ کھیوٚو ہٮ۪نٛد وٮ۪نٛد کھنٛڈا۔ جلدی کر لگے پیار، جلدی کر، تَتھ چھِ نوٗنَس نوٗنَس چھَکھ۔ نہ، یے بنٛد چھُو کوٚر۔ نہ، رُک، نوٗنہٕ چھَکھا دیٖزِ ہا دِنہٕ۔ تُہۍ چھُو زَن وُچھمُتُے چھُو نہٕ کینٛہہ۔ تو ٹاٹھا۔ تو افتخارس کیٛاہ مَزٕ؟ افتخار چھُ آسان، افتخار چھُکھ لوگمُت ییٚتہِ۔ کھیٚو کُن۔ کھیٚیِو تُہۍ لگہِ وۄنۍ، کھیٚیِو پانہٕ، کٔرِو آرام، مےٚ چھِ پتہٕ پانہٕ چھَلٕنۍ، بِستر ترٛاوُن۔ بہٕ کیٛاہ کرے؟ ژےٚ کٔمۍ ووٚنُے تھوٚپ دیُن؟ تھوٚپ کٔمۍ دوٚپمَے دیُن؟ کھےٚ لگے۔ یہِ لُکہٕ ہٕنٛز گاو کھیٚیہِ، تہِ زَن کھیوٚوُتھ ژےٚ۔ اَدٕ تٔمِس کیٛاہ، اَسہِ کیٛاہ کَرُن؟ اَسہِ کیٛاہ دۄد چھا سۄ دِوان؟ مگر سُہ مَزٕ نَے چھُ یِمَن۔ یِمَن کَتہِ چھِ مَزٕ؟ اَدٕ کیٛاہ، یِمَن کیٛاہ دٔلیٖل کیٛاہ؟ یِمَن انجیکشن بٔرۍ بٔرۍ۔ ہتے راتھ ژایے مےٚ کھورس میٚژ۔ مےٚ دوٚپ بہٕ گژھٕ رشیٖد کمپوڈرس نِش ٹیٹنس کرنہِ۔ تٔمۍ دوٚپ، دوٚپُن، اکھ چھُنہٕ، قسم ہووُن، دوٚپُن، اکھ چھُنہٕ ییٚتہِ۔ مےٚ دوٚپُس، کیٛازِ ہو؟ دوٚپُن، ہتو تِمے نی سٲری یِمو ہٮ۪نٛدٕ وٮ۪نٛد والیو، ہٮ۪نٛدٕ وٮ۪نٛدن انجیکشن کران۔ یِمن چھا خربہٕ۔ انجیکشن؟ اَدٕ تیٚلہِ کیٛاہ؟ ٹیٹنس چھا یُتُے یوت؟ یُتُے یوت یہِ وۄتھان پھیٖرِ نَے؟ اَنہِ پھیٖرِ، وۄتھِ اَنہِ تَری پھیٖرِ۔ سمجھ۔ وۄتھِ، صرف چھِ کَتھٕ کَران یہِ۔ صرف کَران کَتھٕ۔ مےٚ ہا کھٔژٕے پھُل یٔڈ، وۄنۍ کیٛاہ مےٚ پھیٖرِن۔ اَنہِ پھیٖرِ نا۔ رٔٹِو اوکُن پھیٖرِن۔ تو دارِ ہا لاریوٕے۔ چانہِ دارِ لاریوا۔ او ٹاٹھیا۔ کیٛاہ ہو؟ او، یہِ کٔمۍ ووٚنمُت پَتہٕ چھِ بےٚمولی گژھان؟ ہتو ژےٚ نَے پتھ برونٛٹھ وُچھُتھ کِہیٖنۍ۔ نو ٹاٹھیا، اَسے کھیٚیہِ ٲلوٕ مگر تورٕ ہٮ۪تھ۔ نو تِمے ژَمٹھیمژٕ آسہٕ، اَسہِ تہِ باسیو کھٔزٕر چھِ۔ نو مےٚ دوٚپ یِم چھِ کھٔزٕر۔ نو ژےٚ بَنیوُے سُہ ڈِبُر، مےٚ روٚٹ پَرُس ژےٚ ہیوٗے نیٖجُک گُرُن۔ نو کَتہِ؟ نو ژٕ وٕچھ تٔمِس ٲس یٔڈ ژےٚ ہِشی۔ نو ٹاٹھیا کۄکَر تہِ کھیٚیہِ۔ او، ژٕے کھٔتجہِ۔ اَتہِ چھے چایہِ کپا کینٛہہ کھٔتجہِ؟ نو، واریاہ کھوٚت چاے، وۄنۍ نتہٕ کھیوٚو تھا کم۔ اے، لپٹن چاے کپا انتا، اے۔ اے، چاے وۄنۍ کرہوسے کینٛہہ، اے۔ نو، وۄنۍ چھُ ژیرو، گٔژھِو نٮ۪ماز پٔرِو، نو، تراویح پرنہِ گٔژھِو، نو۔ او، وۄتھو، او۔ ادٕ کر لگیو ڈیزن وٲلِس فون۔ ڈیزن وٲلِس کر فون، بہٕ کتہِ ہٮ۪کے ؤتھِتھ؟ تِیو؟ او، وۄتھِ کھا کِنہٕ بہٕ دِمے یٔڈ تٔر، وۄتھ۔ دوٚپ، وۄتھٕ کِتھ پٲٹھۍ؟ تَلہٕ ووت تہٕ پانے وۄتھ۔ نہ، وۄتھ وۄنۍ ووٚنُے نا۔ نہ، بہٕ کِتھ پٲٹھۍ وۄتھ؟ بہٕ ہٮ۪کَن ؤتھِتھٕے ٹاٹھۍ۔ نہ، وۄتھِ کھا کِنہٕ نہ؟ ہاے خۄداے، ژٕ وٕچھ، کھیوٚو کوٗتاہ یِمو پانہٕ چھِ وۄنۍ مےٚ چھَلٕنۍ۔ اَدٕ بہٕ تے روزدَر ٲسٕس۔ مےٚ چھُنہ نصیٖبسٕے لَگہِ وۄنۍ، بہٕ پَرٕ ہا نہ نٮ۪ماز۔ ژٕ دِ نظر تَموکھ کیٛاہ لوگُتھ چیوٚن۔ نہ، بہٕ پَرٕ ہا نہ نٮ۪ماز، بہٕ لٲجِس بانہٕ چھَلنہِ، مےٚ سۭتۍ ژےٚ ہیٚلپ کٔرۍزِ تھوڑا۔ ژےٚ ووٚنُے نہٕ ژھۄپہٕ کر، ہمسایے وٕچھنَے، ژےٚ چھے آسان پَتہٕ راتَس بانہٕ چھَلٕنۍ۔ نہ، دولہٕ کَتھ چھِ وٕچھان، نیرِ نٮ۪ماز پٔرِتھ۔ کر ژھۄپہٕ، بہٕ ژھٕنَے وٕنۍ جٔجیٖر تُلِتھ۔ جٔجیٖر ژھٕنَکھ تُلِتھ، ژےٚ ہَتو گٔے یی بہٕ دَمکاوٕنۍ دۄہَے لَگہِ ؤنِتھ۔ دوٚپمے، مےٚ تھٲیزِ ٹیٚٹھۍ پیالہ بنٲیِتھ، بہٕ یِمے اورٕ نٮ۪ماز پٔرِتھ۔ نیر، کینٛہہ نہ چھُ پرواے، نیر ژےٚ کیٛاہ۔ ہے، نیرے بہٕ۔ نو، تیٚلہِ چھُکھا وۄنۍ تماشہٕ مےٚ وٕچھان۔ بیٚیہِ کٔرۍزِ کٲم، ییٚلہِ ہۄتھ مٔشیٖد گژھکھ، تَتہِ چھِ تِم تیز تیز پران، پتہٕ چھُکھ نہ اَڑے گٲنٛٹہٕ یِوان۔ یَتھ مٔشیٖد گژھِ، اَتہِ چھِ برابر گھنٹس پران، بوٗزتھا؟ تُلہِ کینٛہہ نہ پرواے۔ تھوٚو تۄہہِ لنچ؟ تو ژےٚ کیٛاہ ایٚکسکرشن چھُ یو گژھُن؟ تۄہہِ دے پتہٕ بۄچھِ لگان۔ تو کتھ لگی بۄچھِ؟ اہن، ییٖژاہ نٮ۪مازٕے چھِ پرٕنۍ، 29 رکٲژے چھِ پرنہِ۔ اَوَے دوٚپ مےٚ لنچ تُلو سۭتی۔ تو باورا دِل پھٕٹِتھ آز گژھان نٮ۪ماز پرنہِ۔ ژےٚ کیٛاہ چرٕس چھُتھ چوٚمُت؟ یہِ دِ نظر روزو سۭتۍ کیٛاہ چھے شکل پھیٖرمٕژ، کھسار شکل ٲسٕے گٔمٕژ۔ گژھ یپٲرۍ۔ دِل تو نیر وۄنۍ، نیر، ژٕ چھُکھ نیر، بہٕ سۭتۍ گژھُس، نیر۔ سۭتۍ آو پکہٕ ژٕ۔ بیٚیہِ کتھ، ژٕ کیٛاہ صابنہ خرچووُتھ؟ یِمن بانن آسان پتہٕ صابن لٲرتھٕے۔ مٔشیٖد چھِ یَتھ سایڈَس، مےٚ چھِ پَنٕنۍ پیٔنٛڈ یَتھ سایڈَس۔ آز میلن 2 گھنٹہٕ ریسٹ۔ پَکھ سا پانہٕ، یِم ٹوٹھ آسہِ وٕچھان پٔتۍ کِنۍ۔ اوہ، اوہ۔ او شوا، او، تَلہ یوٗرۍ شوا۔ او کیٛاہ ژٕ گۄڈٕ نا چھُکھ أتھی یِوان اَنہِ گَٹہِ سۭتۍ، ہَتو گۄنہَنٕے شہمت۔ بہٕ آوُس دَیہِ۔ نو کیٛاہ دَیہِ آوُکھ؟ گَرِکیو کوٚڑُس نٮ۪ماز پَرنہِ۔ نٮ۪ماز پَرنہِ 10 مِنَٹ گٔیی لیٹ۔ 10 مِنَٹ گٔیی لیٹ۔ ییٚتٮ۪ن چھِ کَتھا باتھا کَران۔ مَزٕ قہر۔ او، 2 گھنٹہٕ نیرن اَسہِ آرام سان۔ نٮ۪ماز چھےٚ وۄنۍ ضروٗری، دۄہَس ہے روزدٔری سۭتۍ تھٔکۍ۔ ہاے بیوقوٗف۔ آ، تیٚلہِ کیٛاہ گوٚو؟ زال تیٚلہِ؟ او، زالو نا۔ زال۔ اوہو۔ او، ژھٕنِو کاز تٮ۪مبر۔ تو نار روتُن۔ نہ، لٔٹۍ وٲنی زولُس۔ او، اَتہِ ؤنۍ زِ ہا ژٕ دَپان لٔٹۍ وٲرۍ زولُس۔ ژٕ تہِ چھُکھ یِہوٚے بیوقوٗفا ہیوٗ۔ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ ہُمَن سۭتۍ سۄ لڑٲے، لونڈَن سۭتۍ کٔرمٕژ اوترٕ، تِمَن کیٛاہ اوسُتھ ووٚنمُت؟ تو بہٕ بچوس سۭتۍ، بال، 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 بال بچو۔ اَڑوَتے پیوٚوُس۔ تُہۍ کیٛاہ کران ییٚتٮ۪ن؟ ٹوٹھ ہے۔ ژٕ درٛاوُکھ نو گرِ نٮ۪ماز پرنہِ؟ او علی نہِ، أتنٕے رُک، بہٕ حظ ژھٕنَے کنہِ قبر کٔرِتھ۔ رُک، پتھر بیٚہہ، پتھر بیٚہہ۔ ہے، أمی روٚٹُس۔ یہِ کیٛاہ ہو؟ یہِ کیٛاہ ہو؟ ہے، ژھٕنِو تٮ۪مبر، ژھٕنِو تٮ۪مبر۔ ژٕ درٛاوُکھ نو گرِ نٮ۪ماز پرنہِ؟ ییٚتٮ۪ن کیٛاہ ژٕ کران؟ او ٹوٹھا، بہٕ رَٹہٕ سا أمی کَتھَن ٹوٹھا۔ ژےٚ زَن دیُتُے کٲنٛسہِ برٛٮ۪شٹہٕ ہو؟ ژےٚ زَن دیُتُے کٲنٛسہِ برٛٮ۪شٹہٕ؟ یی چھُو کران ہا؟ یِمے گٔیو روزٕ دَرٕنۍ، دۄہَس چھُکھ فاقہٕ دِوان نٮ۪مازِ ورٲیی؟ نٮ۪مازِ ورٲے یی نِو ژےٚ روزٕ، ژےٚ یی نہٕ؟ ژٕ ہا علی نہِ ہو۔ او معٲفی گٔے۔ 29 ہے آسہٕ نا، 29؟ تۄہہِ ہِوٮ۪ن لونڈَن گژھن آسٕنۍ 150 پرنہِ، 150 ہو، بوٗزتھو؟ تُہۍ کیٛاہ اَدٕ سُہ دۄہ ٲسۍ نا۔ ژےٚ زَن دیُتُے ییٚتٮ۪ن ٹاس کٲنٛسہِ ہو؟ ٹوٹھا، وۄنۍ نا ؤنۍ زِ مےٚ گرِکٮ۪ن ہو۔ ٹوٹھا، مےٚ نا ؤنۍ زِ گرِکٮ۪ن۔